तहसील गुंड के तांतरे महला को फ्राव हकनार से मिलाने वाली अंदरूनी राब्ता सड़क पर गुज़श्ता 10 बरस से काम बंद पड़ा है, जिसकी वजह से इस वसी आबादी के लोगों को गो मुश्किलातों से दो चार होना पड़ रहा है। मुकामी लोगों ने बताया कि तांतरे महला गुंड से फ्राव हकनार तक जो सड़क महकमे R&B ने तामीर किया है, जिस पर तकरीबन 95% काम भी मुकम्मल किया गया है, मगर जो मजीद 5% सड़क का काम बाकी रह गया है उसको अभी तक मुकम्मल नहीं किया गया, जिसकी वजह से लोगों को कई तरह के मुश्किलातों का सामना करना पड़ रहा है। मुकामी लोगों के मुताबिक सड़क को मुकम्मल कराने के लिए उन्होंने साबिक गवर्नर के मुशीरों, महकमे R&B के अफसरान के अलावा ज़िला तरक्याती कमिश्नर गांधरबल के साथ कई बार ये मसला भी उठाया, लेकिन अभी तक इनके जायज़ मसाइल को पूरा नहीं किया गया है। उन्होंने कहा कि सड़क पर जो 5% नामुकम्मल काम रह गया है, इसे भी अभी तक मुकम्मल नहीं किया गया है, जिससे न सिर्फ आबादी के लोगों को अबूरा मरोर में मुश्किलातों का सामना रहता है, बल्कि बस्ती में चंद बीमार जो कि ऑक्सीजन पर हैं, इन्हें भी अस्पताल तक पहुंचाने के लिए कई तरह के परेशानियों से गुजरना पड़ता है। उन्होंने बताया कि अगर इस वसी आबादी में आग की वारदात रोनुमा हुई तो यहाँ फायर ब्रिगेड की गाड़ी भी नहीं आ सकती है। इनका मजीद कहना था कि मौसमी सरमा के दौरान भी लोगों को अबूरा मरोर में मुश्किलातों का सामना करना पड़ता है। मुकामी लोगों ने मजीद कहा कि इस खस्ताहाल सड़क को न तो R&B महकमा पूरी तरह से लिंक कर रही है, न बजरी डालकर फिलहाल आमद रफ्त के काबिल बना रही है। उन्होंने कहा कि सड़क पर पूरी तरह से दीवार बंदी भी नहीं की जा रही है, जिसके नतीजे में सड़क कई जगहों पर ढह गई है, जिससे आसपास रहने वाले रिहायशी मकानों को भी खतरा है। इनका मजीद कहना था कि फ्राव हकनार से खान महला तक मैकडम बिछाने का काम भी मुकम्मल किया गया है, लेकिन वहां से सिर्फ 5% ही सड़क को मरम्मत का काम बाकी है, जिसको मुकम्मल कराने के लिए महकमे R&B लाल से काम ले रही है। मुकामी लोगों ने बताया कि इस राब्ता सड़क की तामीर और तजदीद के लिए मुकामी लोगों ने मुफ्त इराजी वागुजार की है। मुकामी लोगों का कहना था कि अगरचे तांतरे महला से एक आबपाशी ड्रेन भी गुजरती थी, जिसका पानी तकरीबन 1,500 कनाल धान की फसल को भी दिया जा रहा था, लेकिन इस राब्ता सड़क की मरम्मत करते हुए इस ड्रेन को भी बंद कर दिया गया है, जिसके नतीजे में अब ये दान की इराजी बंजर बन गई है और लोग अब इसे घास उगाने के लिए इस्तेमाल करते हैं। मुकामी लोगों ने ज़िला तरक्याती कमिश्नर गांधरबल और SDM कंगन से इस सिलसिले में ज़ाती मुदाखलत की अपील की है। अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। गई ग्लेशियर टाइम शुक्र गुजार कि तुम पन कीमती वक्त दित। अस गई पतम 9 वरी रोडस इथे कन सिरवई नाय, यह R&B थ्रू यम किन मिल्कियत जमीन त्रो बरादरी मज तम सात यह तांतरे महला गुंड ये सत बुथ मंडल महला हकनार फ्राव सत कनेक्ट कर 9 वरी गई अस रोडस लड़ान। सह कह दफ्तर सह कह R&B दफ्तर शफकत इकबाल सोबस गई कज लट नो DC मैडम अमिस गई कज लटन मे WhatsApp's पे सन त्रे ओत यमिक फोटो तह, मगर कह तवज्जो ये रोडस दिवान कहें। बहुत वन LG सोबस तान ये मैसेज यसान वातना कि ये रोडस यह कम योतान 95% यह रोड कम्प्लीट, मगर अस समझ ये पे यीतिस क्या थोक यह रोड इनकम्प्लीट। अस सो सख्ती बह वन खास कर मे मोल ऑक्सीजनस पे पे कुन सात एम्बुलेंस अन ऑक्सीजन एम्बुलेंस पे युत अन सो हेकान वत बहान ओत आव मोहमूली ये आब कतर अनिक मशीन थोक रोडस यरवी नाव कर पे लग पन चंद पोस शूर यह रोड। JE सोबस R&B केस कंगनस बेहान AEE सोब हत लट तम सी नोटिस मज, मगर ये रोडस कुन तवज्जो दिवान। बराए मेहरबानी कर LG सोबस करान तान यह मैसेज यसान वातना कि ये रोडस तीतन ध्यान योतान। सत आबई कोल 2,000 कनाल सत बिहित तिमन गो 9 वरी ये मकई वन ववान ये सत कोल त पकान। तुम हेकू पान वुचित ये सत कोल त पकान सो यरवई नाय। कह खाली अफसर दिवान नजर निवान मीनित, मगर अजुक तान आय ना कह दपे कम से कम योतान त्रो रूड ये शीन पेवान अस पे योतान पलो वटन बस पे पकुन कह तवज्जो दिवान जान गुपन ये बसान। हत लट गई रात ओत्र तस बह एग्जीक्यूटिव इंजीनियर जुल्फकार सोब गांधरबल तमिस नश बह कहें एक्शन बे ओतान मैकडम त्रित कमर अली ओकुन तोतान मैकडम त्रित गाड़ ये वनकस तह गाड़ पकान, मगर यह थोक अस पेंडिंग मालन खुदा दी नजर नार लोग क्या लोग पतमे वरी लोग स्कूलस नार पे कोर इथे कन बाल्टीनो सत न कि फायर सर्विसेस तौर वत। तुम हेकू पान तह वुचित बहुत यह R&B गांधरबल बेहान अमिस सत मैसेज फोटो मे अमिस सूझम तुम हेकू वुचित कस रोडस यरवई नाव कर अमिस
ہتہِ لٹہِ سوٗز مےٚ أمِس ڈی سی میم چھِ اَسہِ تٔمۍ سٕنٛدۍ نوٹسٕے منٛز تہِ چھِ مےٚ یہِ ہتہِ لٹہِ اوٚنمُت ایپلِکیشن تہِ چھِ تٔمِس دِژمٕژ روٗد چھِ پیٚوان معموٗلی تُہۍ وٕچھِو کۄس سختی چھِ اَسہِ یِوان مگر یِم نہ حظ چھِنہٕ کانٛہہ ایٚکشن یَتھ نِوان مُطالبہٕ چھِ یِہوٚے یَتھ گٔژھ روٗد پیٚنۍ یوٚتانۍ تاکہِ أسۍ تہِ یہِ روڈ گژھِ ہا ٹھیٖک یَتھ پَکان گاڑِ بٮ۪مار چھِ نار چھِ خۄداے رٔچھِنۍ اَسہِ چھِ ییٚکیٛاہ بہٕ وَنہٕ پنٛنِس مٲلۍ سُنٛد حظ مےٚ چھِ آکسیٖجنَس پٮ۪ٹھ مول خۄداے دِیِن نجات اگر تٔمِس پٔتمہِ لٹہِ تہِ گوٚو تٔمِس آکسیٖجن کَم پَتہٕ پیٚیہِ ایٚمبُلینٕس اَنٕنۍ ہُتٮ۪تھ اَتہِ پٮ۪ٹھ پیوٚو سُہ نیُن نہ کہِ اَسہِ چھِ واتان ایٚمبُلینٕس یوٚت اَسہِ ترٛایے مِلکِیت زٔمیٖن یہِ چھُنہٕ سرکٲرۍ زٔمیٖن حظ کینٛہہ مِلکِیت زٔمیٖن ترٛوو اَسہِ کٲنٛسہِ ترٛٲو پھٕٹ کٲنٛسہِ ترٛٲو 2 پھٕٹ ترٛایے مگر RNB چھُنہٕ یَتھ توجہ دِوان پٔتِم 9 ؤری گٔے اَسہِ لڑان یہِ تُہۍ وٕچھِو اکھ فایل چھِ کھٔژمٕژ وۄنۍ ییٚکیٛاہ یِتھ کٔنۍ اَسہِ گرِ ہُہ چھِ ہُہ آفسر چھِ لیکھان ییٚمِس آفسرس DC چھِ لیکھان RNB یَس مگر کٲمہ چھَنہٕ یَتھ کِہیٖنۍ لگان یِم اَسہِ پَتہٕ روڈ درٛاے تِمن چھِ میکڈم ترٛٲیِتھ مگر اَسہِ چھُنہٕ یِوان سمجھ یَتھ محلس کیازِ چھِنہٕ یِم یہِ روٗد ترٛاوان یہ روڈ یتھ گوٚو بیکار روڈ یتھ گٔے تقریٖبن 10 ؤری یتھ چھُنہٕ یِوان پارٹیا تہٕ کران نہٕ کِہیٖنۍ ہے پگہہ کرو کٲلکیٚتھ کرو کران نہٕ کِہیٖنۍ اَسہِ چھُنہٕ بنان پکُن بٮ۪مار نِمون روڈ چھُ کپٲرۍ نِمون نہ چھِ وتھ نہ چھُ کانٛہہ چیٖز نہ چھِ کینٛہہ نہ چھِ کینٛہہ بیٚیہِ کیٛاہ چھُ باقٕے کیٛاہ چھُ وتھ نہٕ کینٛہہ نہٕ مکانس منٛز اَژو کپٲرۍ یوٕ آو سہلاب یہِ تہِ بیکار 2-3 پارٹی آیہِ یہِ ہسا شیرو پگہہ کٲلکیٚتھ کِہیٖنۍ کٕہٕنۍ نہٕ مانان یتھ نہٕ وٕچھٲنی سٲنِس محلس منٛز کانٛہہ آیو اکھ پارٹیا دوٚپُکھ یتھ سا کرو یہِ روڈ اَپہٕ ہُہ پھٕلاو تانۍ کِہیٖنۍ سۄ پارٹی تہِ گٔے کانٛدرے محل دۄہے کڑان یتھ نہٕ پرژھان کٕہٕنۍ نہٕ پرژھان کانٛہہ گورمینٹ نہٕ پرژھان بہٕ چھُس ییٚتہِ محلس منٛز اِمامت تہِ کران مسجد ہُنٛد صدر تہِ چھُس لگ بگ گٔے اَسہِ 2010 پٮ۪ٹھ حظ پکان یتھ روڈس مےٚ چھُ باسان یوٗتاہ یتھ لوٚگمُت چھُ تمہِ کھۄتہٕ زیادٕ لٔج اَسہِ کِراے دۄہ دِیَن باقٕے چیٖز تہٕ گۄڈٕ پٮ۪ٹھٕ تِہرِس تانۍ وٲتۍ أسۍ مِنِسٹرن تانۍ تہِ وٲتۍ DC ییٚمِس حظ سُہ چیٖف انجیٖنیر صٲبس نِش وٲتۍ تٔمِس نِش ترٛٲو اَکہِ دۄہ دِژٕکھ مےٚ اَتھِ فایل تہٕ ژور کیس ٲسۍ PRT بیس پٮ۪ٹھ ٲسۍ 4 کیس 2017 اوس یہِ دوٚپُکھ 4 کیس حظ چھِ PRT بیس پٮ۪ٹھ ہسا نِمو تُہُنٛد روڈ أسۍ کٔرِتھ پتہٕ سُہ PRT تہِ مۄکلے وُنیُک تانۍ چھُنہٕ اَسہِ کانٛہہ پُرسانہِ حال تُہۍ وٕچھتو ییٚمہِ ساتہٕ وَندَس وٕنکیٚنَس چھُو تُہۍ وٕچھان وٕنکیٚنَس چھُ توتہِ ہۄکھٕ وٕنکیٚنَس پَکان اورٕ یورٕ وَندَس ییٚمہِ ساتہٕ چھِ تَمہِ ساتہٕ چھِ اَسہِ چھَنہٕ آسان زِندگی ہٕنٛز کٕہٕنۍ برٛانٛچ چھَنہٕ آسان اَسہِ زِندگی ہٕنٛز کہِ أسۍ کیٛاہ ہٮ۪کو زِندگی گُزٲرِتھ یِمن وَندَن تِمن دۄہَن منٛز گٲڑۍ چھَنہٕ پَکان پایدَل چھِنہٕ ہٮ۪کان أسۍ پٔکِتھ وَتہِ چھِ تِم آب یِم کۄلہٕ وۄلہٕ تِم چھِ پَتہٕ بٕلاک گژھان شیٖنہٕ سۭتۍ تہٕ أسۍ چھِنہٕ ہٮ۪کان ٹوٹَل چھِنہٕ أسۍ ہٮ۪کان پٔکِتھ کِہیٖنۍ پَتہٕ چھِ پٮ۪وان تِم زیٖٹھۍ تِم لانٛگہٕ بوٗٹھ اَنٕنۍ تہٕ اَدٕ چھِ اگر کانٛہہ درٛاو بازرٕ تہٕ یہِ حظ چھُ گوٚنٛڈ 2-3 محلہ یہِ چھِ لِنک اَسہِ یَتھ کَران یَپٲرۍ چَکپٔتی ہاکہٕ B بٕتھِ چھِ پَتہٕ یہِ فرٛاو تانۍ حظ رَلان یہِ چھُ واریاہ کَم فاصلہٕ کَران حظ یَپٲرۍ یُس یہِ رَلاوان چھِ تحصیٖل ہٮ۪ڈ کواٹرَس سۭتۍ لگ بگ 6-7 محلہٕ گامَن چھِ رَلاوان حظ یہِ اَسہِ چھُ ہُپٲرۍ پٮ۪وان حظ واریاہ مُسافت چھِ پٮ۪وان تِمن کَرٕنۍ طے اَسہِ چھُ پانَس ییٚتہِ اگر کُنہِ ساتہٕ نار اوترٕ اَکہِ دۄہ لوٚگ ییٚتہِ سکوٗلَس نار پَتہٕ پیٚیہِ سٲری محلہٕ وٲلۍ پیٚیہِ وٲتِتھ اگر نہٕ محلہٕ وٲلۍ واتہٕ ہن تور ٲس نہٕ کٕہٕنۍ مُمکِنٕے چھُنہٕ تور کیٛاہ واتہِ فایر سٔروِس سکوٗل گٔیو بِلکُل حظ ختم سکوٗلَس سۭتۍ گٔیے پوٗرٕ بٔستی حظ ختم اچھا ایمبولینس سُہ چھُنہٕ مَسلَے مےٚ حظ پیوٚو بہٕ چھُس تۄہہِ وَنان پانہٕ ذٲتی اَسہِ پیٚیہِ اوترٕ 2 نۄشہِ ترٛاونہِ مالیُن نِتھ کیٛازِ اَسہِ دوٚپ اگر ڈیلؤری آسہِ أسۍ ہٮ۪کو نہٕ کانٛہہ گٲڑی واتنٲیِتھ کانٛہہ چیٖزٕے ہیٚکہِ نہٕ برونٛہہ کُن وٲتِتھ اَسہِ پیٚیہِ تِم پَتہٕ مٲنۍتو تُہۍ یورَے تِمن وَنُن تُہۍ نِیِوکھ یِم اوٗرۍ تہٕ اَسہِ چھُنہٕ ییٚتہِ گاڑِ ہُنٛد کانٛہہ مَسلہٕ پرٛژھٲنی چھُنہٕ سون بوزٲنی چھُنہٕ کانٛہہ اَتہِ پٔتمہِ لَٹہِ گوٚو یَتھ مارٕچ اپریلَس منٛز JE صٲبَن تہٕ بیٚیہِ AE صٲبَن یِمو دۄیو ووٚن پانہٕ ؤنۍ الگ الگ ووٚنُکھ دوٚپُکھ اَسہِ ہسا چھُ میکڈم اوٚنمُت 1 کِلوٗمیٖٹر یَتھ 2-3 محلہ روڈَس سُہ چھُنہٕ پَتہ سُہ کوکُن چھوٚکُکھ یِمو کَتھ محلَس کیٛاہ سۭتۍ کیٛاہ کوٚرُکھ تہٕ تِمن دِتُکھ سۄ سون سُہ میکڈم تہِ کھیوٚوُکھ تُہۍ وٕچھتو کاغذن منٛز چھُ کیٛازِ تِمو ووٚن 2-3 لَٹہِ ووٚن مےٚ تِمو ییٚتٮ۪تھ بازرٕ منٛز اَسہِ ہسا چھِ میکڈم ہسا چھُ یُہُس گوٚمُت اَتھ 1 کِلوٗمیٖٹر سُہ میکڈم چھُنہٕ پَتہ سُہ کوکُن ژھُنُکھ یِمو اچھا اَمہِ پَتہٕ چھُ پَتہٕ ییٚمہِ روڈٕ سۭتۍ گٔے مُنحدِم حظ اَسہِ آپٲشی کۄل یۄس ٲس یَپٲرۍ لگ بگ چھِ 9-10 شَتھ کَنال زٔمیٖن چھُ سُہ چھُ وٕنکیٚنَس بَنجر تُہۍ ہیٚکِو اگر تُہۍ وٕنکیٚنَس اَپٲرۍ گٔژھِو تُہۍ وٕچھِو تَتھ کیٛاہ چھِ أسۍ چھِ تَتھ پٮ۪وان وۄنۍ گاسہٕ بیول وَوُن فصلہٕ بدل کیٛازِ تَتھ چھُنہٕ سَگ کِہیٖنۍ دان زٔمیٖن پیوٚو اَسہِ کَنوٲٹ کَرُن گاسہٕ بیلِس منٛز تہٕ تَپٲرۍ تہِ گوٚو واریاہ زیادٕ نۄقصان یِم 10 ؤری گٔے اَسہِ بِلکُل مُصیٖبت تُلان حظ
مطالبہ یہ کہ یتھ روڈس کن وچھتو مہربانی کر یہ کر کرو تھی یہ صرف 5% صرف 5% لنک کرنے خاطر رلہِ اور یور پتہ میکڈم کار کرو تھی روڈ کر ترو تمیک پتہ تمہی آسہِ تُہۍ کر کرو کیا کرو فی الحال کرتو اسہِ لنک تاکہ لۄکچہِ گاڑِ ایمبولینس وغیرہ وغیرہ یم ہیکن پٔکِتھ تہٕ سٲنۍ مُشکلات اسہِ روزن پتہٕ یِم مُصیبت ہر وقت پریشٲنی روزن اسہِ ذہنس منٛز کینٛہہ یتھ حظ چھُ میا الطاف صٲبن تہِ لیوٗکھمُت چیف انجیٖنیر چھُ تٔمۍ تہِ لیوٗکھمُت دۄیہِ ژورِ لٹہِ تہٕ مگر گراوُنڈ لیولہِ پٮ۪ٹھ چھنہٕ کٕہٕنۍ کٲم گژھان تتھ چھُ وجہ بوٚڑ بار وجہ اکھ بہٕ کرٕ مینشن ییٚتٮ۪تھ یہِ کہِ نہ چھُ اَسہِ پُلٹِکل سپورٹ کانٛہہ ییٚتہِ نہ چھُ اَسہِ کانٛہہ بیوروکریسی سپورٹ اَسہِ أسۍ چھِ غریٖب عوام غریٖب محلہٕ اکھ ییٚتٮ۪تھ اَسہِ چھُنہٕ نہ کُنہِ سۭتۍ لیٖفٕے نہ چھُ کُنہِ سۭتۍ الیٖفٕے یِہوے چھُ اصل وجہ کہِ اَسہِ چھُنہٕ پرٛژھان تہِ کٕہٕنۍ کیازِ آز گژھِ آسُن ضروٗری کینٛہہ نتہٕ کینٛہہ گژھِ آسُن ادٕ چھُ کانٛہہ کانٛہہ پرٛژھان اَسہِ چھُیی نہٕ سُہ نہ چھُ اَسہِ پُلٹِکل سپورٹ تہٕ نہ چھُ اَسہِ بیوروکریسی ہُنٛد کانٛہہ سپورٹ مہربٲنی کٔرِتھ اگر یہِ کتھ واتنٲیِو اعلیٰ حُکامن تامتھ تہٕ سٲنۍ مُشکلات گژھن حل اَسہِ گٔے 2010 پٮ۪ٹھ گٔے اَسہِ پریشٲنی تُلان گۄڈٕ لوٚر اَسہِ زٔمیٖندارن سۭتۍ روٚٹ اَسہِ زٔمیٖن پتہٕ کیٛاہ سا آے پتہٕ R&B وٲلۍ تِمو تھوٚو پتہٕ اِروِناو ناو کٔرِتھ أکِس جایہِ تُلُکھ اوٚڑ دیوارا بیٚکِس جایہِ اوٚڑ دیوارا تہٕ کٲم روٗز یِتھَے کٔنۍ پینڈِنٛگ وٕنیُک تانۍ آے میٖڈیا وٲلۍ تہِ آے لگ بگ وٕنیُک تانۍ 50 لٹہِ آے کٕہٕنۍ کٲنٛسہِ ہُنٛد چھِنہٕ بوزان یِم چھُنہٕ پتہ کیٛاہ دٔلیٖل چھِ یِمن